رفاقت حفیظ صٲب، تِم اَنَن تشریٖف تہٕ پَنُن کلام بوزنہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ پَرٕ حضرت ترنمس منٛز۔ رنگ بلبل بیوٗٹھُم ژھۄپھ ماران، لنجہِ لنجہِ ٲوِج گُلزارن منٛز۔ واہ۔ یہِ چھُ نغمہٕ گٮ۪وان لولٕکۍ امنٕکۍ۔ بس ویوٗر تُلان سبزارن منٛز۔ واہ۔ رنگ بلبل بیوٗٹھُم ژھۄپھ ماران۔ واہ۔ موٚت گوٚمُت قدرت کِس حُسنس۔ واہ۔ کوہسارن نمبلن بیٚیہِ جنگلس۔ واہ۔ موٚت گوٚمُت قدرت کِس حُسنس۔ کوہسارن نمبلن بیٚیہِ جنگلس۔ یہِ چھُ سٲل کران ڈل حضرت بل۔ واہ۔ پھیران چھُ ولی دربارن منٛز۔ واہ۔ یہِ چھُ سٲل کران ڈل حضرت بل۔ پھیران چھُ ولی دربارن منٛز۔ رنگ بلبل بیوٗٹھُم ژھۄپھ ماران۔ اکہِ نظرِ وٕچھان پننٮ۪ن پردن، شُکران پران سونتن ہردن۔ گِلہٕ شِکوَے چھُنہٕ زٮ۪وِ پٮ۪ٹھٕے اَنان، خۄش روزان پننٮ۪ن یارن۔ گِلہٕ شِکوَے چھُنہٕ زٮ۪وِ پٮ۪ٹھٕے اَنان، خۄش روزان پننٮ۪ن یارن منٛز۔ اکہِ نظرِ وٕچھان پننٮ۪ن پردن، شُکران پران سونتن ہردن۔ گِلہٕ شِکوَے چھُنہٕ زٮ۪وِ پٮ۪ٹھٕے اَنان، خۄش روزان پننٮ۪ن یارن منٛز۔ رنگ بلبل بیوٗٹھُم ژھۄپھ ماران۔ یی لۄتہِ چھُ وَنان تی بَڑِ چھُ وَنان، یی گَرِ چھُ وَنان تی پَرِ چھُ وَنان۔ چھُنہٕ پوٚز تہٕ اَپُز یِکہٕ وَٹہٕ مِلوان، چھُنہٕ پوٚز تہٕ اَپُز یِکہٕ وَٹہٕ مِلوان، یَکسان یَژھان کِردارن منٛز۔ رنگ بلبل بیوٗٹھُم ژھۄپھ ماران۔ أسۍ یوٚدوَے بنہو رنگ بلبل۔ أسۍ یوٚدوَے بنہو رنگ بلبل، ادٕ بنہِ ہے سٲرسٕے حلہِ مُشکِل۔ ژےٚ رفاقت چھے مِلہِ ژارٕچ کل، اظہار کران تی شعرن منٛز۔ رنگ بلبل بیوٗٹھُم ژھۄپھ ماران، لنجہِ لنجہِ ٲوِج گُلزارن منٛز۔ یہِ چھُ نغمہٕ گٮ۪وان امنٕکۍ لولٕکۍ، بس ویوٗر تُلان سبزارن منٛز۔ شُکریہ۔ رفاقت حفیظ صٲبُن کرو شُکریہ تہٕ یِہُنٛد یہِ شعر، اکہِ نظرِ وٕچھان پننٮ۪ن پردن۔ اگر وٕچھو، لولُک کُل تہٕ حٲصِل چھُ یُتُے۔ محفلہِ منٛز چھِ